میٲنۍ بیٚنہِ چھَنہٕ پردٕ حجاب کران کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ اگر أمِس سوال پرٛژھان چھِ، "بیٚنہِ، ژٕ کیٛازِ چھَکھ نہٕ حجاب کران کِہیٖنۍ؟" دَپان، "لا اکراہ فی الدین، دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ۔" ژٕ کۄس بَنیوکھ وَنان؟ سٲنِس بٲیِس وَنان، "ژٕ کیٛازِ چھُکھ فلٲنۍ یہِ حرام کٲم انجام دِوان؟" سُہ وَنان، "لا اکراہ فی الدین، دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ تہِ نہٕ۔" ژٕ کُس بَنیوکھ وَنان؟ سٲنِس دیٖنَس منٛز چھُ بیٛاکھ اَکھ چیٖز، بیٛاکھ اَکھ خصوٗصیت سٲنِس دیٖنَس منٛز، سۄ چھےٚ یہِ کہِ دیٖن چھُنہٕ جبر مانان کِہیٖنۍ تہِ۔ آیت چھِ، "لا اکراہ فی الدین"۔ دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ تہِ نہٕ۔ یعنی اگر ژٕ یژھان آسان اَکھ اِنسان مُسلمان کَرُن، ژٕ ہٮ۪کَکھ نہٕ أمِس جبر کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ مثلاً، اگر اَکھ ہمسایہِ مُلُک، اَکھ ہمسایہِ دوس چون ترٛیش ہوٚت چھُ، أمِس چھےٚ ترٛیشہِ ہٕنٛز ضروٗرت، ژٕ اَنَکھ ترٛیش، ژٕ وَنَکھ أمِس، "بہٕ دِمَے ژےٚ ترٛیش اَمہِ موٗجوٗب کہِ ژٕ بَن گۄڈٕ مُسلمان، اَدٕ دِمَے ترٛیش۔" اِسلام چھُ وَنان، نہ، لا اکراہ فی الدین، دیٖنَس منٛز چھُنہٕ جبر کہِ ژٕ کَرَکھ أمِس جبر، گۄڈٕ بَن مُسلمان، پَتہٕ دِمَے بہٕ ترٛیش، نہ۔ یِتھَے کٔنٮ۪تھ، مثلاً، کانٛہہ اِنسان چھُ نیاز مند، أمِس چھِ ضروٗرت کُنہِ چیٖزٕچ، یہِ آو ژےٚ نِش، "شیراز صٲب، مےٚ دِ حظ فلٲنۍ چیٖز۔" بہٕ وَنَس، "بہٕ دِمَے ژےٚ یہِ چیٖز، مگر ژٕ بَن گۄڈٕ مُسلمان۔" مگر دیٖن چھُ وَنان، "لا اکراہ فی الدین"۔ دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ تہِ۔ دیٖنَس منٛز چھُنہٕ جبر، مُراد چھُ یہِ کہِ ییٚمہِ ساتَن اَکھ اِنسان یَژھان آسہِ کُفرٕ پٮ۪ٹھ دٲخِل گژھُن مُسلمانَس منٛز، کُفرٕ پٮ۪ٹھ دٲخِل گژھُن اِسلامَس منٛز، اَتنَسَن چھُنہٕ دیٖنَس منٛز جبر۔ ژٕ ہٮ۪کہٕ ہَن یہِ جبرَن أنِتھ تہٕ تُلِتھ اَتھ اِسلامَس منٛز ترٛٲوِتھ کِہیٖنۍ تہِ نہٕ۔ ولی اَسہِ چھُ اَتھ آیاتِ کُلَن مطلب عوض کوٚرمُت۔ کُلَن چھُ اَسہِ مطلب اَمیُک اُلٹہٕ کوٚرمُت، پھِرمُت اَمیُک مطلب۔ وٕنکیٚنَس اگر سانہِ بیٚنہِ ماجہِ کورِ وَنان چھِ، "کوٗرِ، ژٕ کیٛازِ نہٕ پردٕ کران؟" دَپان، "لا اکراہ فی الدین، دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ، ژٕ ہٮ۪کَکھ نہٕ مےٚ اصلاً جبرٕے کٔرِتھ۔" سون بوے چھُ کانٛہہ حرام کٲم انجام دِوان، بٲیِس چھِ أسۍ وَنان، "ژٕ کیٛازِ یہِ کٲم انجام دِوان؟" دَپان، "لا اکراہ فی الدین، دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ، ژٕ ہٮ۪کَکھ نہٕ مےٚ جبر کٔرِتھ۔" اصلاً اَسہِ چھُ معنی جبر ختم کوٚرمُت، اَسہِ چھُ اُلٹہٕ کوٚرمُت سورُے۔ جبر چھُ اولِ دیٖن، یعنی ییٚمہِ ساتہٕ اِنسان یژھان آسہِ دیٖنَس منٛز وٲرِد گژھُن، تَتنَسَن چھُ جبر۔ ولی یُتھُے اَکھ اِنسان، اَکھ جوان، اَکھ بیٚنہِ، اَکھ موج، اَکھ کوٗر دیٖن ایٚکسیپٹ کران چھِ، یہِ لا الہ الا اللہ محمد رسول اللہ پران چھِ، اَتنَسَن چھُ اَمیُک معنی یہِ آسان، یِم قوانیٖن، یِم قاعدٕ اَتھ دیٖنَس منٛز چھِ، بہٕ چھُس یہِ کلمہٕ پٔرِتھ تِم سٲری قوانیٖن، تِم سٲری قٲعدٕ قبوٗل کران۔ یُتھُے مےٚ یِم سٲری قاعدٕ، سٲری قانوٗن قبوٗل کٔرۍ، اَمہِ پَتَن یۄس کَتھ اِسلامَس منٛز چھِ، میٛانہِ مُسلمان بننہٕ پَتَن چھِ تِم چیٖز مےٚ پٮ۪ٹھ واجب گژھان۔ یُتھُے تِم چیٖز مےٚ پٮ۪ٹھ واجب گٔے، اَمہِ پَتَن ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ لا اکراہ فی الدین کِہیٖنۍ تہِ۔ یعنی اولِ دیٖن ہٮ۪کو ؤنِتھ لا اکراہ فی الدین۔ ولی یُتھُے اِنسان دیٖنَس منٛز وارد گژھان چھُ، کلمہ لا الہ الا اللہ محمد رسول اللہ پران چھُ، اَمہِ پَتَن چھَنہٕ گُنجٲیِش لا اکراہ فی الدین وننَس کِہیٖنۍ تہِ نہٕ۔ تِمن جوانن، تِمن دوستن، تِمن ماجن، تِمن بیٚنٮ۪ن یِم وَنان چھِ لا اکراہ فی الدین، یعنی دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ، بہٕ یہِ کرٕ تہِ کرٕ، تہِ چھُ مےٚ پانَس سۭتۍ، تِمن چھُس وَنان کہِ ییٚمہِ ساتہٕ تُہۍ کلمہ لا الہ الا اللہ محمد رسول اللہ پران چھُو، تَمیُک مطلب گوٚو بہٕ چھُس قواعد اسلامی قبوٗل کران۔ یُتھُے مےٚ قواعد اسلامی قبوٗل کٔرۍ، اَمہِ پَتَن چھُ سورُے کینٛہہ مۄکلان، تَتنَسَن چھَنہٕ روزان لا اکراہ فی الدینَس خٲطرٕ جاے کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتَن چھُو تۄہہِ حتماً تِم چیٖز یِم اسلامَن ؤنۍمٕتۍ چھِ، تِم چھُ حتماً تہٕ حتماً مانٕنۍ۔ اَتھ چَلہِ نہٕ پَتہٕ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ مٲنِتھ کِہیٖنۍ، دیٖنَس منٛز چھُنہٕ جبر کِہیٖنۍ تہِ نہٕ، دیٖنَس منٛز چھُ لا اکراہ فی الدین، یِم چیٖز چھِنہٕ چَلان۔ دیٖن قبوٗل کرنہٕ پتہٕ چھَنہٕ، وۄنۍ ہٮ۪ککھ ژٕ دیٖنہٕ منٛز خٲرج گٔژھِتھ، بدل کانٛہہ مذہب قبوٗل کٔرِتھ، تتنَسَن ہٮ۪ککھ ژٕ پتہٕ ؤنِتھ لا اکراہ فی الدین، بہٕ نسا چھُس نہٕ مُسلمان کِہیٖنۍ تہِ نہٕ، مُسلمان بننہٕ خٲطرٕ ہٮ۪ککھ نہٕ ژٕ جبر کٔرِتھ۔ ولی أمۍ سٕے اِنسانس اگر اسلامس مُتعلق کینٛہہ وَنو، یہِ کڑِ گردن سٲنۍ جُدا۔ ولی یِہوٚے کتھ اگر ونوس کہِ ژٕ کیٛازِ چھُکھ یتھ وتہِ پٮ۪ٹھ تہٕ یتھ وتہِ پٮ۪ٹھ چھُکھ نہٕ کِہیٖنۍ تہِ نہٕ، تیٚلہِ چھِ ونان لا اکراہ فی الدین، دیٖنس منٛز چھُنہٕ جبر کِہیٖنۍ تہِ۔ یُس زن معنی اَسہِ خۄدِ اُلٹہٕ کوٚرمُت چھُ، اَسہِ چھُنہٕ فِکرِ ذرا توٚرمُت کِہیٖنۍ تہِ نہٕ، چھُ کیٛاہ اوسمُت تہٕ أسۍ کیٛاہ چھِ کران۔